پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖر چھِ عالمی سطحس پٮ۪ٹھ تسلیٖم کرنہٕ آمُت اکھ متنازعہ علاقہٕ۔ اقوام متحدہ چٮ۪ن مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن قراردادن منٛز ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز متنازعہ تہٕ حل طلب حیثیت تسلیٖم کرنہٕ آمٕژ چھِ، تتہِ چھِ حقِ خود ارادیت کِس اصوٗلس تحت کٲشرٮ۪ن آزادانہٕ رائے شمٲری ہٕنٛدِ ذٔریعہٕ پننہِ مستقبلُک فٲصلہٕ کرنُک حق تہِ تسلیٖم کرنہٕ آمُت۔ ییٚلہِ زن بھارتن تہِ مسئلہ کشمیر حوالہٕ اقوام متحدہ چٮ۪ن پاس کرنہٕ آمژن قراردادن پٮ۪ٹھ دستخط کٔرِتھ عالمی برادری گواہ ٹھہرٲوِتھ کٲشرٮ۪ن حقِ آزٲدی فراہم کرنُک وعدٕ کوٚرمُت چھُ، مگر بھارتن چھِ پٔتمیو 74 ؤرِیو پٮ۪ٹھ نہ صرف کٲشرٮ۪ن ہُنٛد حقِ آزٲدی فوجی جبر تہٕ سامرٲجی حربو سۭتۍ غصب کوٚرمُت، بلکہِ بھارت چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پننِس ناجٲیز تہٕ جبری فوجی قبضس طول دِنہٕ باپتھ نٔوۍ نٔوۍ سامرٲجی حربہٕ تہٕ ہتھکنڈ تٲنۍ استعمال کران۔ بھارت چھُ 5 اگست کہِ اقدام پتہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز صورت حال نارمل تہٕ بھارت کِس حقس منٛز ظٲہِر کرنہٕ باپتھ گاہے بھارتس منٛز غٲر مُلکی سفارت خانن ہٕنٛدٮ۪ن من پسند سفیرن ہٕنٛدِ وفدُک سخت فوجی پہرس منٛز دورٕ کرنٲوِتھ عالمی برادری مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صورت حال نِش گمراہ کرُن یژھان تہٕ گاہے عالمی فورمن ہٕنٛدۍ اجلاس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز منعقد کرناونہٕ کہِ اعلان سۭتۍ اقوام عالمس یہِ تاثر دِنٕچ لاحٲصِل کوٗشش کران زِ کٔشیٖرِ ہُنٛد تنازٕ چھُ ختم سپُدمُت تہٕ کٲشِرۍ چھِ بھارتٕچہِ جبری غلٲمی پٮ۪ٹھ آماد سپٕدمٕتۍ۔ مگر بھارتٕچہِ ریاستی دہشت گردی تہٕ بھارتی سامرٲجی حربو باوجود چھِ یہِ حقیقت تہٕ پزر پننہِ جایہِ بدستور موجود زِ نہ ہیٚکہِ بھارتُک 5 اگستُک یکطرفہٕ اقدام تہٕ مابقی سامرٲجی حربہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز بین الاقوٲمی سطحس پٮ۪ٹھ تسلیٖم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کٔرِتھ، تہٕ نہ چھِ کٲشِرۍ بھارتی فوجچہِ قتل و غارت گری باوجود کُنہِ تہِ صورتہٕ پننہِ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ تیار۔ کٲشِرۍ تھاون تا حصوٗلِ آزٲدی پنٕنۍ جدوجہد پرٛٮ۪تھ صورتہٕ جٲری۔ عالمی برادری پزِ کٲشرٮ۪ن حقِ آزٲدی دیاناونہٕ حوالہٕ پنٕنۍ اخلٲقی تہٕ منصبی ذمہٕ دٲری پوٗرٕ کرٕنۍ۔